کیاہ عرض أسۍ بَناوو تِمن سڑکن ویٖڈیو یَپٲرۍ سڑکہٕ آسہٕ یَپٲرۍ اَصٕل پٲٹھۍ لُکن ہُند پایدٔلۍ سَفر ٲسۍ پَکان أسۍ یِمن سڑکن پٮ۪ٹھ غٲر قونوٗنی قبضہٕ کرنہٕ تہٕ بیٚیہِ چھِ یَپٲرۍ ٲس وَتھ ییٚلہِ پَتہٕ بٕتھِ ٲسۍ بَنڈَس پٮ۪ٹھ کھسان دٔریاو بَنڈَس پٮ۪ٹھ پَتہٕ ٲسۍ نایہِ منٛز کھسان تَران ٲسۍ اَپور وۄنۍ بَنے کٔدٕل مَگر وقتَس سۭتۍ تُل لُکو ناجیٖز فٲیدٕ یِمن سڑکن یِمن پٮ۪ٹھ حظ غٲر قونوٗنی قبضہٕ کرنہٕ. سون چھُ تَمام اللہ حکامَس چھِ أپیٖل ذِمہٕ دارن چھِ أپیٖل مقدم چوکیدارن چھِ أپیٖل یِم کٔرِنۍ ایٖماندٲری سٲنۍ کٲم یِم ٲسۍ نہٕ سرکارَس رِپوٹ دِوان کَتٮ۪ن ٲس وَتھ ٹھیٖک کَمو کوٚر تَتھ قبضہٕ. اُمید چھِ سانہِ کَتھِ پٮ۪ٹھ گژھان کٲفی ناراض. اگر أسۍ ناراضگی وٕچھو لُکَن ہٕنٛز تیٚلہِ چھِنہٕ اَسہِ کٕہٕنۍ تہِ کٲم کَرٕنۍ. اگر یَپٲرۍ عام پایدٔلۍ وَتھ ٲس یۄس یِمَن ٹھیٖک رَتھ ٲس اِمپروٗمٮ۪نٛٹ کَرُن تھوڑا بہت اَپٲرۍ ٲس اَصٕل پٲٹھۍ اَپٲرۍ ٲس گٲڑۍ مطلب ہیٚکہِ اَتھ بَنڈَس پٮ۪ٹھ کھٔسِتھ سُہ ہیٚکہِ اَتھ دٔچھُن کُن بٔستی کُن گٔژھِتھ. مگر وقتی حالات بَدلے لُکو نیوٗ کَڑ سڑکَن پٮ۪ٹھ قبضہٕ کٔرِتھ سڑکہٕ نِکھ کھٮ۪تھ تہٕ بَدقٕسمٔتی یِم چھِنہٕ خۄش خۄدا اَسہِ کھوژان کِہیٖنۍ. کیٛازِ اَسہِ بَنوو راتھ بَندٕ محلَس منٛز ویٖڈیو یَتھ منٛز یَتھ لُکو گَرِ یہِ ژھۄٹھ کوٚڑمُت سُہ تھوٚمُت تَتہِ یہِ مَکان یۄس بَناوان چھِ تَمیُک سُہ یِہُران چھُ پَتہٕ چھِ بَدقٕسمی گژھان کہِ پَتہٕ چھِ بیٚیِس آسان پَکُن تَپٲرۍ گٲڑۍ آسہِ کینٛہہ تٔمِس چھُنہٕ مُشکِلات گژھان پَکنَس منٛز. أسۍ چھِ تِمَن اَدٕ ہر کُنہِ علاقَس گژھِ سڑکہٕ آسنہِ اَصٕل پٲٹھۍ کٕہٕنۍ تہِ گوٚژھ نہٕ ناجیٖز فٲیدٕ تُلُن یِمَن سڑکَن. یہِ چھُ حاجی گٹھ بیٛاکھ وَتھ یَپٲرۍ چھِ اور گژھان یہِ چھِ بیٛاکھ وَتھ یَپٲرۍ گژھان کیٛازِ یِمَن بٔستی والٮ۪ن ٲس یہِ سڑک پانَس ضوٚرَتھ. ہم لوگوں کی فلاح و بہبوٗدی کے لیے کام کَرٕنۍ ہم چاہتے کہِ اَسہِ چھِ سڑکہٕ بَنہِ کاکا پورہ مےٚ جہاں جہاں لوگوں نے سڑکو پے قبضہ کیا ہے وہ قبضہ نہیں ہونا چاہے سڑکوں پے کیونکہ آمد وفت لوگوں کے لیے سڑک تو بہت اچھی ہے. خدا اعجاز صٲب تُہۍ کیٛاہ وَنان یَتھ بارَس منٛز کیٛازِ لُکو نی یِم سڑکہٕ بنٛد کٔرِتھ یَپٲرۍ لُکھ پَکان ٲسۍ اَصٕل پٲٹھۍ. تُہٕنٛز کیٛاہ مسیج یِمَن یِم سڑکَن پٮ۪ٹھ کھیہَن یِم سڑکہٕ تہِ کھیہَن سورُے جِنابہِ محترمو یِمو چھُ صرف کھیہَن لُکو ہُنٛد حقا یہِ چھُ کٲشرٮ۪ن یِہوے تاوُن کَرہَن سڑکہٕ بنٛد کَرہَن بنٛد سورُے دِہَن نہٕ پَکنٕے کٲنٛسہِ بِلکُل نہٕ حظ کِہیٖنۍ. مسیج کیٛاہ سڑکہٕ میٲنۍ مسیج چھِ یی یِمن سڑکہٕ یِمن ژٔٹۍتو دالہٕ یِمو یِم سڑکہٕ کٔرٕن بٕتھِ چھُنہ یِوان کیمراہَس منٛز مطلب یہِ سڑک ٲس اَپٲرۍ اَتھ چھُ سورسٕے قبضہٕ سٲرسٕے حظ سٲرسٕے یِم کھیٚیَکھ تَمام پونٛچہِ وَتہٕ کھیٚیَس لیٹرِنٛگ بَنامژٕ وَتَن پٮ۪ٹھ حظ بِلکُل حظ کِہیٖنۍ تَہَس نہ حظ ژھُنمُت کٔرِتھ یَتھ. أسۍ واتناوو تُہٕنٛز أپیٖل اعلیٰ حُکامَن تانۍ. اُمید چھِ کہِ تِم کَرَن اَتھ پٮ۪ٹھ کاروٲیی. جزاک یِم ٲسۍ اعجاز صٲب تُہۍ چھِو بوزان یِہٕنٛز کَتھ. خُدا حافِظ کاکا پورہ بُنگام سۭتۍ.